یہِ صحابہٕ صٲب چھُ بیان کران، شعبانُک رٮ۪تھ اوس چلان، سُہ چھُنہٕ آز تہِ چلان۔ شعبان کہِ رٮ۪تُک اوس ٲخری تاریخ۔ خطبہٕ اکھ کوٚر بیان پانہٕ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ صحابہ، نبی صٲبَس اوس عادت مبارکہ، ییٚلہِ کانٛہہ دۄہ اوس مُکرم یِوان، کانٛہہ راتھ ٲس مُکرم یِوان، گۄڈٕنیتھ ٲسۍ تَمہِ برونٛٹھ آگاہ کران۔ اَمی چھُ مولوی صٲبُن تہِ فرض اکھ بنان، کانٛہہ رٮ۪تھ یی مُقدس، دۄہ یی مُقدس، وقت یی مُقدس، لُکھ گژھن آگاہ کرٕنۍ۔ ییٚتہِ چھُکھا؟ حضرت سلمان فرماوان، شعبانُک ٲخری تٲریخ چھُ۔ نبی اکرم صلی اللہ علیہ وسلم دیُت خطبہٕ، پتہٕ فرمووُکھ، اے صحابہ، تۄہہِ چھا پتہ، تۄہہِ پٮ۪ٹھ چھُ اکھ رٮ۪تھ پرتو تراون وول، یتھ ناو چھُ ماہ رمضان۔ اللہ اکبر۔ رمضان۔ فرمووُکھ، ماہ رمضانس منٛز ییٖوٕ راتھ اکھ۔ کیٛاہ ییٖوٕ؟ گۄڈٕنیتھ کوٚرُکھ ٹچ۔ تتھ رٲژ چھُ ناو شبِ قدر۔ سۄ چھو 1000 ؤدیو رٮ۪تو کھۄتہٕ افضل راتھ۔ زیوٗٹھ خطبہٕ دیُتُکھ، مےٚ چھُنہٕ سورُے وَنُن۔ بہٕ وَنہٕ خاص خاص نُکتہٕ۔ أتھۍ منٛز فرمووُکھ اکھ نُکتہٕ۔ فرمووُکھ، صحابہ، ماہ رمضانس منٛز فرض نماز کٔرۍزیو ادا۔ فرمووُکھ، یُس اکھ فرض نماز کرِ نا ادا، 70 فرض نمازن برابر دِیس ثواب پروردگار۔ کٔژن؟ 70 فرض۔ اگر نفل کوٚروٕ ادا، کیٛاہ؟ أکِس نفلس، اکھ نفل چھو پَے کوٗتاہ چھُ یِوان؟ زٕ رکعت۔ کوٗتاہ؟ فرمووُکھ، أکِس نفلس دیٖوٕ پروردگار اکہِ فرضُک ثواب۔ گۄڈٕنیتھ کٔرِکھ بیدار نمازِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ نمازِ پٮ۪ٹھ۔ کیازِ واریاہ لُکھ چھِ روزدر روزان، نماز چھِنہٕ پرنٕے۔ بیٛاکھ طبقہٕ، نہ چھِ تِم روزدرٕے روزان، نہ چھِ تِم نمازٕے پران۔ نماز چھنہٕ معاف گژھان نہ کٲنٛسہِ نبیَس، نہ کٲنٛسہِ ؤلیَس، نہ کٲنٛسہِ صحابیَس، نہ کٲنٛسہِ قطبس تہٕ نہ ابدالس۔ اور ماہ رمضانس منٛز بیٚیہِ نماز، بہٕ چھُس دپان، سُہ تہِ آسیا کانٛہہ بدنصیٖبا یُس ماہ رمضانس منٛز تہِ نماز ترٛایہِ؟ مےٚ باسان، سُہ آسہِ بدنصیٖبٕے، آسہِ نا؟ نہ، تۄہہِ چھا باسان، پوٚز ؤنۍزیو، یُتھُے ماہ رمضان چھُنہ یِوان، زن چھُ ہوا تہِ آسان رحمتُک پکان۔ نہ، تۄہہِ چھا باسان؟ برابر۔ ییٚلہِ سُہ سحری ٹایمس چھُنہ بیدار گژھان، اللہ تعالیٰ دِیِن روزٕ تھاونُک توفیق۔ بیٚیہِ کٔرۍتن ماہ رمضان چہِ برکات عطا۔ ییٚلہِ سُہ سحری ٹایمس چھُنہ سحری کھیٚنہِ وۄتھان، زن چھُ کِچنن منٛز آسان سُہ نوٗر ٹپکان، چھا؟ عام طور چھُ کاہن رٮ۪تن گژھان کِچنن منٛز بانن پٮ۪ٹھ لڑٲے، گِلاسن پٮ۪ٹھ لڑٲے، چھا؟ شور آسان، غٲبتہٕ آسان۔ یا تہٕ سحری کھیٚنہِ چھُنہ وۄتھان، مطلب کِچنس منٛز تہِ زن آسان سُہ الگٕے سۄ رحمت، سُہ نوٗر۔ تتھ وقتس تہِ چھِ آسان برکت۔ اللہ اکبر۔ بہٕ چھُس دپان، یُس ماہ رمضان کہِ تمہِ نوٗر نِش، تمہِ رحمتہٕ نِش، تمہِ برکت نِش تہِ محروم روٗد، وہ ہر خیر سے محروم رہ گیا۔ بہٕ چھُس دپان، سُہ کُس بدنصیٖب یُس ماہ رمضانس تہِ نماز ترٛایہِ۔ نماز ترٛاوو نہٕ انشاءاللہ کینٛہہ۔ چھا ٹھیٖک انشاءاللہ؟ خاص کر کرو کٲم اکھ، تہجد وِزِ چھُنہ اللہ پاک دِوان آواز۔ کٔژ آواز؟ ترٛےٚ آواز۔ میانیو بندو، چھا کانٛہہ مغفرت منگن وولا؟ بہٕ کیٛاہ کرس؟ کوٚرُم نا وُنۍ بیان۔ چھا کانٛہہ رِزق ژھانڈن وولا؟ بہٕ کیٛاہ کرس عطا؟ چھا کانٛہہ بٮ۪مارا؟ بہٕ کرس عطا شفا۔ یہِ چھو پَے، یہِ کُس ٹایم چھُ رۄب گۄڈٕنِکہِ آسمان پٮ۪ٹھ کرٛٮ۪کھ چھُ دِوان؟ یہِ چھُ رٲژ ہُنٛد ٲخری حصہٕ، ییٚمہِ ساتہٕ أسۍ سحری چھِ آسان کھٮ۪وان۔ وُمرِ کٔر اَسہِ کٲم، یُتھُے أسۍ بیدار چھِ گژھان، أسۍ چھِ بِستَر تَل گۄڈٕنِچی آواز دِوان، "مٔمی، ژیٖٹِنۍ بَنٲوتھے؟ زامُت دۄد چھے؟ رانٛٹھ وارا چھے؟" وُنہِ تَلٕے۔ ہیا، اَمہِ ساتہٕ چھُ آسان رۄب تہِ کرٛٮ۪کہٕ دِوان۔ ہُہ آسان رۄب دِوان کرٛٮ۪کہٕ مغفرت منٛگہِ، یہِ آسان منٛگان ژیٖٹِنۍ۔ عجیٖب دُنیا ہے۔ رۄب آسان کرٛٮ۪کہٕ دِوان، رِزق ما کانٛہہ ژھانڈان؟ یہِ دَپان بۄنہٕ کَنی ٹماٹر۔ رۄب آسان کرٛٮ۪کہٕ دِوان بٮ۪مارَن ما گژھِ شفا، یہِ آسان ژھانڈان زامُت دۄد۔ ماہ رمضانَس منٛز چھُنہ سحری کھٮ۪ن وۄتھنُے تہٕ وۄتھنُے، چھا؟ پَتہٕ چھِنہ أسۍ فجر پَتہٕ شۄنٛگان 11 11 بَجہِ تام، چھا؟ یہِ تہِ چھُ پوٚز، یہِ ما چھُ اَپُز؟ الا ماشاء اللہ، ییٚلہِ کٲنٛسہِ ڈیوٹی ویوٹی آسہِ گژھُن، سُہ تہِ بِچور چھُ آمدِ مجبوٗری گژھان پَتہٕ تَتی شۄنٛگان۔ سٲری چھِنہٕ ہِوی۔ تہجدس چھُ وۄتھنہٕ تہٕ وۄتھنُے۔ انشاءاللہ کٔرِو گۄڈٕ تُہۍ سٲری، أسۍ کرو کٲم اکھ، بہٕ تہِ تہٕ تُہۍ تہِ۔ سحری کھٮ۪نہٕ برونٛٹھ وۄتھو أسۍ 20 منٹ، اوٚڑ گنٹہٕ، بس زیادٕ نہٕ کینٛہہ۔ کٔژ منٹ؟ سحری کھٮ۪نس کٔژ منٹ لگن؟ 20 منٹ۔ تی چھا لگان؟ بیٚیہِ 20 منٹ وۄتھو برونٛٹھ، وضو بناوو، تہجد رکعت ژور، شےٚ، ٲٹھ، 10 کرو ادا۔ اتھ ما لگہِ محنت؟ وۄتھنہٕ تہِ چھِنہ ؤتھمٕتی، نِندٕر چھِنہ ترٛاونہٕ تہٕ ترٛاونہٕ سحری مۄکھٕ چھا؟ نہ، تُہۍ وٕچھِو، ییٚلہِ فی دۄہ سحری ٹایمس ییٚلہِ رۄب چھُ آسان پٮ۪ٹھٕ کرٛٮ۪کہٕ دِوان، بنٛدٕ ووٚتھ بستر تُل تہٕ کنیکشن جُڑیوا؟ ہاں؟ اتھ ما چھِ وۄنۍ تار ژھیٚنمٕژ؟ رۄب ما چھُ وۄنۍ دوٗر، أسۍ دِمو کرٛٮ۪کہٕ بوزِ کِنہٕ نہٕ؟ قرآن پاکس منٛز، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ میٲنۍ بندٕ پرٛژھنیو، سوال کرنیو، عنی، کس متعلق؟ رۄبس متعلق۔ یورٕ فرمٲیزیوکھ، یِم تۄہہِ دوٗر فرمٲیوکھ، یِمن فرمٲیزیو، فَإِنِّي قَرِيبٌ۔ سُہ چھُ قریب۔ تۄہہِ راتس دیٖوا آواز، دۄہس دیٖوا، انہِ گٔٹِس منٛز دیٖوا، دۄہلہِ دیٖوا، تنہٲیی منٛز دیٖوا، لُکن منٛز دیٖوا، وہ سنے گا، وہ قریب ہے۔ أسۍ دپوس، رۄبہٕ کوٗتاہ قریب؟